یہِ ربیع الاولُک پیغام چھُ یِہوٚے کہِ پرٛٮ۪تھ کانٛہہ اُمتی گژھِ رحمتٕے بنُن۔ بیٚیہِ کیٛازِ پیٚیہِ تٔمِس أزۍ یوت یاد؟ تٔمِس گژھِ آسُن ہر وقتہٕ یاد پنُن رسول اکرم صلی اللہ علیہ وسلم۔ البتہ یہِ چھُ یاد دہٲنی ہُنٛد اکھ موقع اکھ آسان۔ ارشاد فرموو حضرت رسول پاک صلی اللہ علیہ وسلمو، فرمایا، صحابہ، تۄہہِ چھا معلوم بہٕ کُس چھُس؟ صحابہ صٲبو کوٚر عرض، اسہِ چھُنہٕ معلوم تُہۍ کٕم چھِو۔ فرمووُکھ، انما انا رحمۃ مہداۃ للخلق۔ فرمووُکھ، اللہ تبارک تعالیٰ سُہ اوس ہدیہِ دیُن مخلوقس، ہدیہِ۔ دوستو، ہدیہِ چھِ دِوان معاوضہٕ ورٲیی۔ اگر کٲنٛسہِ مٔلۍ اوٚن کانٛہہ چیٖز، تتھ چھِنہٕ ونان، مےٚ حظ اوٚن دُکانہٕ پٮ۪ٹھ کپُر ہدیہِ۔ اگر کٲنٛسہِ کھنٛڈ مٔلۍ اوٚن، تتھ چھِنہٕ ونان، مےٚ حظ دیُت دُکاندارن کھنٛڈ ہدیہِ۔ تٔمۍ ہیوٚت سُہ مٔلۍ۔ اگر کٲنٛسہِ زٔمیٖن مٔلۍ ہیٚژ کُنہِ جایہِ، سُہ چھُنہٕ یِوان کہِ فلٲنۍ زٔمیٖندارن دِژ مےٚ ہدیہِ بیلہِ کنالہٕ۔ اتھ چھِنہٕ ہدیہِ ونان کینٛہہ۔ ہدیہِ چھِ ونان یتھ نہٕ معاوضہٕ یی رٹنہٕ۔ بیٚیہِ چھُ ہدیہِ یِوان دِنہٕ تعلق کِس بُنیادس پٮ۪ٹھ، محبت کِس بُنیادس پٮ۪ٹھ۔ اگر اسہِ نیُن آسہِ کٲنٛسہِ گرٕ وٲلِس ہدیہِ، أسۍ چھِ وٕچھان تِم کٔژ بٲژ چھِ۔ اگر تِم 10-20 بٲژ آسن، أسۍ چھِ ہدیہِ نِوان تمے اعتبارٕ۔ اگر تِم زٕے ترٛے بٲژ آسن، أسۍ چھِ ہدیہِ نِوان تمے اعتبارٕ۔ اگر کانٛہہ انسان دپہِ، مےٚ ہسا چھُ فلٲنۍ سٲرسٕے بستی ہدیہِ نیُن، سیوٚدُے کتھا، سُہ نی نہٕ کیلہٕ درجن سٲرسٕے بستی خٲطرٕ کینٛہہ، سُہ نی نہٕ ڈوٗنۍ کِلوٗ سٲرسٕے بستی خٲطرٕ کینٛہہ۔ تٔمِس چھِ افراد گٔنٛزراوٕنۍ، لۄکٕٹۍ کۭتیاہ چھِ، بٔڑۍ کۭتیاہ چھِ، مرد کۭتیاہ چھِ، خواتیٖن کۭژاہ چھِ، تٔمِس چھُ تمے اعتبار ہدیہِ نیُن۔ اگر کانٛہہ دپہِ، مےٚ حظ چھِ نیت کٔرمٕژ، مےٚ چھُ سٲرسٕے تحصیٖلس ہدیہِ بٲگراوُن، سیوٚدُے کتھا، سُہ واتہِ نہٕ ٹھیلس منٛز کینٛہہ، سُہ چھُ بۄہرٮ۪ن منٛز برُن۔ سارنٕے گژھِ پوشُن، شکایت گژھِ نہٕ کٲنٛسہِ روزٕنۍ کینٛہہ کہِ بہٕ تہِ حظ آیوس ہدیہِ نِنہِ، مگر اتہِ چھُ مۄکلیومُت۔ پتہٕ اگر پوٗرٕ ریاستہٕ خٲطرٕ ہدیہِ آسہِ بٲگراوُن، تہٕ سُہ کوتاہ بوٚڑ آسہِ؟ اگر سٲرسٕے أکِس مُلکس ہدیہِ دیُن آسہِ، سُہ کوتاہ بوٚڑ آسہِ؟ تمِچ مقدار کۭژاہ آسہِ؟ پتہٕ ییٚلہِ دپوس، نہ حظ، أمۍ حظ چھِ کٔرمٕژ نیت، أمِس چھُ براعظم ایشیاہس دیُن ہدیہِ۔ سبحان اللہ، اتھ ہدیس کۭژاہ مقدار آسہِ؟ پتہٕ دپہِ، نہ حظ، أمِس حظ چھُ ستن براعظمن یہِ ہدیہِ دیُن۔ مگر تِمنٕے یوت نہٕ کینٛہہ، یِم زِندٕ چھِ، یہِ چھُ تِمن خٲطرٕ، یِم امہِ پتہٕ یِن، یِہٕنٛز ذُریت، یِم تمہِ پتہٕ یِن، تِہٕنٛز ذُریت، یِم تمہِ پتہٕ یِن، پیٖڑیو پتہٕ پیٖڑِ، تِمن سارنٕے کیُتھ چھُ أمِس سوزُن یہِ۔ وۄنۍ اگر انسانن کیُتھُے یوت آسہِ ہے، تیٚلہِ کرہاو انساننٕے یوت شُمار۔ مگر فرمووُکھ، نہ حظ، یہِ ہدیہِ چھُ مےٚ بٲگراوُن، یہِ گژھِ جانورن تہِ واتُن، یہِ گژھِ گُرٮ۪ن گُپنن تہِ واتُن۔ انداز لگٲیتو، یہِ ہدیہِ کوتاہ بوٚڑ آسہِ۔ بیٚیہِ چھُ انسان ہدیہِ دِوان پننہِ حیثیتہٕ، یُس تٔمِس حیثیت آسہِ۔ اگر گامُک زیُٹھ ہدیہِ دِیہِ، سُہ دِیہِ پننہِ حیثیتہٕ مُطابق۔ اگر علاقُک زیُٹھ ہدیہِ دِیہِ، سُہ دِیہِ پننہِ اعتبارٕ۔ اگر بادشاہہِ وقت ہدیہِ دِیہِ، دوستو، سُہ دِیہِ پننہِ اعتبارٕ۔ تٔمِس چھِ نظرن منٛز، بہٕ چھُس بادشاہ، مےٚ چھُ خزانہٕ، سُہ دِیہِ نہٕ لۄکُٹ ہدیہِ کینٛہہ۔ وۄنۍ لگٲیتو پانے انداز، اللہ تعالیٰ فرماوان، مےٚ چھُ ہدیہِ دیُن۔ کس حظ چھُے دیُن ہدیہِ پروردگارا؟ فرمووُکھ، مےٚ چھُ دیُن مخلوقس ہدیہِ۔ دوٚپُس، نہ حظ، مخلوقس منٛز ہے ملٲیِک تہِ چھِ، تتھ منٛز ہے جِنات تہِ چھِ، تتھ منٛز ہے انسان تہِ چھِ، تتھ منٛز ہے چرندٕ تہٕ پرندٕ تہِ چھِ، اور تتھ منٛز ہے چھِ کیٚمۍ کرٛیٖلۍ تہِ، تتھ منٛز ہے چھِ کُلۍ کٔٹۍ تہِ۔ پروردگارا، ژےٚ چھُیا مخلوقاتس ہدیہِ دیُن؟ تتھ منٛز ہے یہِ زٔمیٖن تہٕ آسمان تہِ۔ پروردگارن فرموو، مےٚ چھُ دیُن مخلوقاتس ہدیہِ۔ یہِ ہدیہِ بوٚڑ کوتاہ آسہِ، یہِ ہدیہِ کوتاہ اعلیٰ درجُک آسہِ، کوتاہ قۭمتی آسہِ، کہِ خالق تہٕ مالک چھُ فٲصلہٕ کران، مےٚ چھُ مخلوقس ہدیہِ دیُن۔ مخلوق چھُ منتظر، پرٛٮ۪تھ کٲنٛسہِ چھِ وۄمید، مےٚ تہِ واتہِ ضروٗر، کیازِ دِنہٕ وول چھُ سخی۔ تٔمۍ کوٚر فٲصلہٕ، بہٕ دِمہٕ نہٕ پننٮ۪نٕے یوت کینٛہہ، مےٚ چھُ دیُن سارنٕے، پنٕنۍ ٲسۍتن، وۄپر ٲسۍتن۔ یہِ کٔر وضاحت اتھ پانے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فإنما أنا رحمة مهداة للخلق۔ اے صحابہ، بہٕ چھُس پروردگارن ہدیہِ سوٗزمُت بشکل رحمت پننِس مخلوقس، بشکل رحمت۔ امیُک انداز لگہِ نہٕ اَسہِ کینٛہہ وُنہِ۔ امیُک انداز اوس تِمن لُکن، یِمو سُہ دور وُچھمُت اوس، یتھ زحمتُک دور ونو، یتھ ظلمتُک دور ونو۔ آز تہِ اگر کانٛہہ انسان دیٖنہٕ نِش دوٗرِ، تٔمِس اندر یی زحمت، رحمت نیرِ تٔمِس وارٕ وارٕ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ تشریف فرما، تِہنٛزِ کۄچھِ منٛز اوس اکھ بچہٕ، یا تہٕ اوس حضرت حسن یا تہٕ اوس حضرت حسین رضی اللہ عنہما۔ کُنہِ ساتہٕ ٲسۍ دۄشوے بچہٕ آسان تِمن کھۄنہِ منٛز۔ اکھ اوس آسان یتھ زانوِ مبارکس پٮ۪ٹھ، بیٛاکھ اوس آسان یتھ زانوِ مبارکس پٮ۪ٹھ۔ اتے ٲسِکھ نالہٕ متہِ رٹان۔ پتہٕ فرمووُکھ اکہِ دۄہ، اے پروردگار، بہٕ چھُس نہٕ یِمن دۄن شہزادن سۭتۍ محبت کران، ژٕ تہِ کر محبت یِمن سۭتۍ۔ یِم گٔیے پنٕنۍ، مگر یِم پنٕنۍ ٲسۍ نہٕ کینٛہہ، وۄپر ٲسۍ، تِمن سۭتۍ تہِ اوس یِہوٚے معاملہٕ کران۔ حضرت اسامہ رضی اللہ تعالیٰ عنہ، یہِ اوس لۄکُٹ بچہٕ، یِتھ کٲٹھۍ حضرت حسن تہٕ حسین، یہِ اوس صاحبزادٕ حضرت زیدس رضی اللہ تعالیٰ عنہ۔ حضرت زید اوس اکہِ وقتہٕ مۄنٛگتہٕ روٚٹمُت رسول پاک صلی اللہ علیہ وسلمو۔ یِہوٚے حضرت اسامہ اوس آسان أکِس زانوِ مبارکس پٮ۪ٹھ، بیٚیِس پٮ۪ٹھ اوس آسان حضرت حسن۔ پتہٕ ٲسۍ یِمن تہِ نالہٕ متہِ رٹان دۄشوٕنی، فرمان، اے پروردگار، بہٕ چھُس یِمن دۄن سۭتۍ محبت کران، تُہۍ کٔرِو یِمن سۭتۍ محبت۔ بہرحال، اکھ بچہٕ اوس کۄچھِ منٛز رسول پاک صلی اللہ علیہ وسلمن، تٔمِس دیُت بوسہٕ رسول پاک صلی اللہ علیہ وسلمو۔ اکھ دیہاتُک روزن وولا اوس اتٮ۪تھ۔ تٔمۍ کوٚر عرض، حضرت، تُہۍ چھِوا پننٮ۪ن بچن بوسہٕ تہِ دِوان؟ مےٚ حض چھِ ییٖتۍ بچہٕ، 10 کِنہٕ کٔژ ووٚن تٔمۍ، مےٚ چھُنہٕ آز تام کٲنٛسے بوسہٕ دیُتمُت پننِس بچس۔ تُہۍ چھِو بوسہٕ دِوان بچن؟ فرمووہس کہِ اگر چون دل رحمتہٕ نِش خٲلی آسہِ، چانہِ دِلہٕ منٛز آسہِ آمٕژ رحمت سٲرٕے کڑنہٕ نٮ۪بر، بہٕ کیٛاہ کرٕ تتھ؟ گویا فرمووہس، یہِ چھِ رحمتٕے، یۄس رحمت انسانس چھِ دپان أمِس پننِس بچس دِ کیٛاہ؟ بوسہٕ۔ اکھ لڑکی ٲس، چونکہ لۄکچارس منٛز چھنہٕ پتہ آسنٕے، پتہٕ ییٚلہِ بوٚڑ گژھان شُر، پتہٕ چھُ سُہ سارے کتھٕ بوزان۔ تٔمِس اوس پننہِ جایہِ یہِ خیال کہِ ییٚمہِ گرٕچ گۄڈٕنِچ زِٹھ لڑکی چھَس بٕے۔ تٔمۍ وٕچھی نہٕ کانٛہہ پانس زِٹھ تتہِ، مگر ییٚلہِ سۄ بالغ گٔے، بٔڑ گٔے، سۄ ٲس ونان، بہٕ چھَس زِٹھ بٔچی ییٚتہِ۔ تٔمِس آو وننہٕ، دوٚپہس، نہ، ژٕ چھَکھ نہٕ زِٹھ کینٛہہ، ژےٚ برونٛٹھ تہِ آسہٕ اکھ زٕ بٔچی یتھ گرس منٛز۔ تٔمۍ ووٚنُکھ، تِم کوٚت گٔے تِم بٔچی؟ مویا مۄنٛگتہٕ دِژکھا، گٔے کوٚت تِم؟ ونن والیو دوٚپُس کہِ تِم کرٮ۪کھ زِندَے دفن۔ دوٚپنکھ، استغفر اللہ، زِندَے کِتھ کٲٹھۍ کرٮ۪کھ دفن؟ یہِ نہ چھُنہٕ خیالس منٛز تہِ یِوان انسانس۔ دوٚپُس، تِم چھِ زامژٕ زمانۂ جاہلیتس منٛز، ییٚمہِ دۄہ لُکھ پننٮ۪ن کورٮ۪ن زِندَے دفن ٲسۍ کران۔ اور تِم بیٚنہِ زایہِ تَمے دۄہ، تِم نی پنٕنۍ مٲلۍ پانس سۭتۍ اور کھۄڈ کھوٚنُن تہٕ بَرٮ۪ن کھۄڈس منٛز، پٮ۪ٹھٕ پھِرنکھ میٚژ، کرٮ۪کھ تِم دفن۔ دۄشوے بچی۔ دوٚپنس، ییٚلہِ ییٚتہِ سارنٕے کورٮ۪ن دفن ٲسۍ کران تہٕ بہٕ کِتھ کٲٹھۍ بچٲیس تیٚلہِ؟ تٔمِس دوٚپُکھ، دوٚپہس، ژٕ بچٲیکھ امہِ موٗجوٗب کہِ تمہِ ساتہٕ اوس تشریٖف اوٚنمُت حضرت رسول اکرم صلی اللہ علیہ وسلمو۔ تِمو کٔرۍ چٲنۍ فضٲیِل بیان کہِ کوٗر رچھنس کوتاہ ثواب چھُ، یہِ ہسا چھُ خۄداے سٕنٛز رحمت۔ تِمو دِژ نہٕ تمہِ پتہٕ کٕہٕنۍ کوٗر مارنہٕ، زِندَے دفن کرنہٕ۔ أتی توٚر أمِس کورِ فِکرِ، پٔزۍ پٲٹھۍ چھُ رسول اکرم صلی اللہ علیہ وسلم رحمت بٔنِتھ آمُت میانے خٲطرٕ، کہِ نتہٕ یہِ میانٮ۪ن زِٹھٮ۪ن بیٚنٮ۪ن کوٚرُکھ، تی کرِہن مےٚ تہِ۔ أمِسٕے بٔچی پرٛژھو، وَن سا، ژےٚ کُس چھُے باسان ساروی کھۄتہٕ زیادٕ رحمت وول انسان؟ مول ہا کِنہٕ پیٚتٕر، بٕڈِ بب ہا کِنہٕ مام؟ سیوٚدُے کتھا، یہِ ونہِ کہِ ییٚلہِ مےٚ مول زِندَے دفن کرِ ہے، نہ بچایہِ ہٮ۪م پیٚتٕر تہٕ نہ بچایہِ ہٮ۪م مام۔ تِکیٛازِ مام تہِ اوس پننٮ۪ن کورٮ۪ن دفن کران تہٕ مےٚ کیٛازِ بچایہِ ہے؟ پیٚتٕر تہِ اوس پننٮ۪ن کورٮ۪ن دفن کران تہٕ مےٚ کیٛازِ بچایہِ ہے؟ یہِ تہِ ہے تَمہِ ساتہٕ ناو۔ اہن حظ، میانہِ خٲطرٕ چھُ رحمت سوٗزمُت اللہ تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ پٔزۍ پٲٹھۍ رحمت ونو۔ اکھ صحابہٕ صٲب آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اسلام اننہٕ برونٛٹھ حظ چھِ مےٚ واریاہ کینٛہہ نیک کامہِ کَرِمَژ۔ حضرت، مےٚ فرمٲیتو، تتھ میلیا مےٚ کینٛہہ اجرا کِنہٕ نہٕ؟ تتھ چھا مےٚ ثواب؟ فرمووس، میانہِ صحابہٕ صٲبا، ژےٚ کٕم عملہٕ چھتھ کَرِمَژ اسلام اننہٕ برونٛٹھ؟ عرض کوٚرُن، بہٕ حظ اوسُس کورِ مٔلۍ ہٮ۪وان، کورِ اوسُس بہٕ مٔلۍ ہٮ۪وان۔ الحمدللہ۔ فرمووس، ژےٚ کِتھ کٲٹھۍ پیوٚوُے خیال کوٗر مٔلۍ ہٮ۪نٕچ؟ دوٚپُن، مےٚ حظ ٲسۍ رٲومٕتۍ اوٗنٹ زٕ۔ بہٕ اوسُس گوٚمُت اوٗنٹن ژھانٛڈنہِ۔ یِتھ کٲٹھۍ جنگلس منٛز گُپن راوان چھِ، پتہٕ چھِ پٮ۪وان تِم ژھانٛڈٕنۍ۔ یِتھے کٲٹھۍ ٲسۍ عربہٕ کٮ۪ن اوٗنٹ راوان۔ تِم ٲسۍ گژھان ریگِستانن منٛز، ریگِستان، بیابان، بیٚیہِ تمہِ وقتہٕ، وٕنکِس تہِ ریگِستان۔ مکہ شریف پٮ۪ٹھ مدینہ پاکس تام چھِ 450 کلوٗمیٖٹر۔ کٔژ کلوٗمیٖٹر؟ 450 کلوٗمیٖٹر۔ وتہِ چھِ یِوان صرف یِمے بیابان۔ بستی چھنہٕ کُنہِ جایہِ نظرِ گژھان کینٛہہ، کُنہِ کُنہِ جایہِ اگر بستی گٔے نظر۔ تہٕ یہِ گوٚو 1500 ؤری گوٚو۔ تمہِ ساتہٕ کیٛاہ آسہِ ہے؟ بیابانٕے یوت ٲسۍ۔ بہٕ حظ گوس پنٕنۍ اوٗنٹ ژھانٛڈنہِ بیابانس منٛز۔ مےٚ لٔج راتھ۔ ییٚلہِ شام ہیوٚتُن واتُن، انہِ گٔٹ گٔے، بہٕ گژھٕ کوٚت؟ بہٕ چھُس دِوان دٔچھُن کھووُر نظر۔ مےٚ پیٚیہِ نظر، أکِس جایہِ اوس نار دَزان۔ بہٕ گوس اوٚتتھٕے، مےٚ دوٚپ، أتتھٕے گُزارو راتھ۔ کیٛازِ نار چھُ دَزان، اَمیُک معنی گوٚو، اَتٮ۪ن آسہِ ضروٗر کانٛہہ نتہٕ کانٛہہ اِنسان۔ بہٕ ییٚلہِ ووتُس، تَتہِ اوس اکھ اعرابی اکھ، تٔمِس اوس خۭمہٕ۔ سُہ اوس خۭمس نیٚبرٕ کنہِ، تٔمۍ اوس نار زولمُت، سردی ہُنٛد موسم اوس، سُہ اوس وٕشنیر کران۔ بہٕ گوس تٔمِس اعرابِس نِش، علیک سلیک کوٚر پانہٕ ؤنۍ۔ تٔمۍ دوٚپ، کتہِ آکھ؟ کتہِ چھُکھ روزان، کتہِ چھُکھ؟ مےٚ ووٚنُس، بہٕ چھُس فلٲنۍ جایہِ روزان، یور کِتھ کٲٹھۍ؟ دوٚپنس، مےٚ چھِ اوٗنٹ زٕ رٲومٕتۍ، بہٕ چھُس تِمے ژھانٛڈان۔ دوٚپنکھ، خدٕ خال کیٛاہ چھُکھ؟ أمۍ ووٚن تِمن خدٕ خال۔ دوٚپنس، تِم چھِ مے نِش، تِم چھِ مے نِش۔ البتہ دِمے نہٕ کینٛہہ، دِمے نہٕ، صافٕے مۄکلیو قٕصے۔ خۭمس منٛز چھِ أنٛدرٕ کنہِ أمِس پنٕنۍ گرٕ واجیٚنۍ۔ تٔمِس چھُ دردِ زیٚہہ، خلٲسی ہُنٛد تکلیٖف۔ عربہٕ کٮ۪ن ٲس آسان تلوار سۭتۍ پرٛٮ۪تھ کُنہِ جایہِ۔ تمہِ ورٲے ہیٚکہِ ہے نہٕ تِم سفر کٔرِتھ کِہیٖنۍ، کیٛازِ وتہِ پیٚیہِ ہے تِمن کانٛہہ تہِ۔ کانٛہہ حکوٗمت ٲس نہٕ، کانٛہہ چیٖز اوس نہٕ، لوٗٹھ کھسوٗٹھ اوس، تلوار ٲس آسان سۭتۍ۔ أمِس ٲس تلوارِ ہن أتتھٕے۔ اتہِ آسہٕ کینٛہہ بیٚیہِ تہِ کینٛہہ مستوٗرات۔ أمۍ ووٚن یِمن مستوٗراتن، اگر کوٗر زایہِ، بہٕ نِکراوَن ییٚمہِ تلوارِ سۭتۍ۔ اگر نیٚچوٗ زاو، سیوٚدُے کتھا، تیٚلہِ چھُ تٔمِس سُہ موٗجوٗد تھاوُن۔ تٔمِس ٲس پتہ، نیٚچوٗ اگر زیٚیہِ، سُہ کرِ پگاہ میٲنۍ کٲم۔ بیٚیہِ ییٚمِس ییٖتۍ نیٚچوۍ آسن، سُہ اوس یِوان ماننہٕ تیوٗتاہ بوٚڑ خۄش قسمت۔ قرآن پاکن تہِ کوٚر امیُک تذکرٕ أکِس کٲفرس متعلق۔ مےٚ ہسا چھُ تٔمِس مال تہِ واریاہ دیُتمُت، وبنین شہودا، بیٚیہِ چھَس آسان نیٚچی اکھ لٲن برونٛٹھٕ کنہِ۔ لہذا ووٚن أمۍ اعرابۍ، دوٚپُن، اگر کوٗر زایہِ، بہٕ نِکراوَن ییٚمے تلوارِ سۭتۍ۔ منٛزٕ گوٚو کینٛہہ کالا، اورٕ درٛایہِ اکھ زنان مٔڑ، تٔمۍ دوٚپُس، ژےٚ حظ زایی لڑکی۔ یہِ شخص ووٚتھ، تلوار تُجِن اتھس منٛز، سیوٚدُے کتھا، معصوم بچہِ، أمِس چھِنہٕ زٕ دب لگاونٕچ ضروٗرت کینٛہہ، یہِ مرِ اکے دبہٕ سۭتۍ۔ اکے دب ترٛایس، مۄکلیو قصے، کلہٕ گوس الگ۔ ییٚلہِ یہِ تھوٚد ووٚتھ یہِ شخص تلوار ہٮ۪تھ، یہِ وۄنۍ مارِ أمِس پننہِ کورِ، یۄس کوٗر أمِس زایہِ۔ أمۍ شخصن کٔر أمِس اتھس تھپھ، یہِ چھُ کِتابن منٛز لیکھِتھ۔ دوٚپنس، ژٕ کوٚت گژھکھ؟ دوٚپنس، بہٕ مارن یہِ کوٗر، نہ رہے بانس نہ بجے بنسری۔ دوٚپنس، نہ، بہٕ دِمہٕ نہٕ یہِ مارنہٕ کینٛہہ۔ دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "یہِ تھاوُن ژٕ زِندَے، یہِ دِن ژٕ مےٚ۔" دوٚپنَس، "ژٕ کیٛاہ دِکھ؟" دوٚپنَس، "بہٕ دِمَے اوٗنٹ زٕ، یِم ژےٚ نِمٕتۍ چھِتھ۔" تٔمۍ دوٚپُس، "تِم چھِ آلریڈی میٛٲنی، تِم چھِ آلریڈی میٛٲنی، بدل وَن کیٛاہ دِکھ؟" دوٚپنَس، "بہٕ دِمَے گُر ژےٚ، یَتھ گُرِس پٮ۪ٹھ بہٕ سوار چھُس۔" دوٚپنَس، "ٹھیٖک چھُ، واہ واہ، اور کیا چاہیے؟" لہذا أنۍ أمۍ صاحب صٲبن، یُس تمہِ ساتہٕ صاحب صٲب اوس نہٕ کینٛہہ، مگر دِلس منٛز اوسُس رحم ترٛوومُت پروردگارن۔ أمۍ أنۍ یہِ لڑکی مٔلۍ، واتنٲوٕن گرٕ۔ تتہِ دِژٕن أکِس خاتوٗنہِ، تٔمِس دوٚپُن، "ییٚمِس دِژٕ دۄد، یہِ رچھُن ژٕ، بہٕ دِمے رچھوٕنۍ۔" امہِ پتہٕ ییٚلہِ یہِ بوزان اوس، فلٲنۍ جایہِ چھِ فلٲنِس کوٗر زامٕژ، سُہ مارِ تٔمِس از نتہٕ پگاہ۔ یہِ اوس واتان دوان دوان، یہِ اوس تٔمِس کوٗر ہٮ۪وان مٔلۍ۔ اڑٮ۪ن اوس دِوان ژھاوٕج، اڑٮ۪ن اوس دِوان ژادرِ پٔٹ، اڑٮ۪ن اوس دِوان نقد۔ لوگ أمۍ یِہوٚے سلسلہ کرُن۔ مٔلۍ انان تہٕ دِوان بیٚیِس دۄد چاناونہٕ خٲطرٕ، تٔمِس دِوان پتہٕ کھٮ۪ن خرٕچ۔ سلسلہٕ روٗد چلوُن۔ عرض کوٚرُن، حضرت، مےٚ چھِ واریاہن ؤرین کورِ مٔلۍ ہٮ۪ژمَژٕ۔ فرمووُس، ژےٚ کۭژاہ کورِ چھَتھ مٔلۍ ہٮ۪ژمَژٕ؟ دوٚپُن، اندازٕ حض چھُم 300 کورِ چھےٚ مٔلۍ ہٮ۪ژمَژٕ۔ کٔژ ہَتھ کورِ؟ 300 کورِ۔ أمِس صاحب صٲبَس اوس نامِ مبارک حضرت صعصعہ ابن ناجیہ رضی اللہ تعالیٰ عنہ۔ فرمووُس، صعصعہ، چٲنۍ یہِ محنت کرِ نہٕ ضایع پروردگار کینٛہہ۔ اور مےٚ چھُ باسان، یتھ ژےٚ پروردگارن ایمانٕچ دولت کٔرنَے عطا، شاید خبر خدایس ما آسہِ یہِ ادا تہِ پسند آمٕژ۔ یہِ شخص پزِ نوازُن، ییٚمِس منٛز یوٗت ترحم چھُ۔ کُنہِ جایہِ چھِ لُکھ پننٮ۪ن کورٮ۪ن زِندَے دفن کران، اور یہِ چھُ لُکہٕ ہٕنٛز کورِ مٔلۍ ہٮ۪وان، دپان، بہٕ دِمکھ نہٕ یِم مارنہٕ کینٛہہ تہِ۔ اس لیے بنے تِم رحمت یِمن معصوم بچن ہٕنٛدِ خٲطرٕ تہِ۔ غلامن تہِ میوٗل امہِ رحمتُک بوٚڑ حصہٕ، واریاہ بوٚڑ حصہٕ۔ غلام اوس رنان پانے، ژۄچہِ بناوان۔ پتہٕ اوس أمِس پننِس مٲلکس، ییٚمِس آقا ونان چھِ، تٔمِس اوس برونٛٹھ کنہِ نِوان ژوٚٹ سیُن۔ سُہ اوس آسان مالدار، کِبرٕ غروٗر اوس آسان تٔمِس۔ تہنٛدِ سترنٛجہِ پٮ۪ٹھ گوٚژھ نہٕ کانٛہہ کھۄر تھاوُن کینٛہہ۔ اگر یہِ غلام توٚتن گژھِ ہے، الگٲب پیٚیہِ ہے أمِس کھۄر اتھ قٲلیٖنس پٮ۪ٹھ، اتھ سترنٛجہِ پٮ۪ٹھ، یہِ مٲلِک اوس دپان تٔمِس، "ژٕ چھُکھ گُستاخ، یتھ سترنٛجہِ پٮ۪ٹھ بہٕ بیٚہوان چھُس، تتھ پٮ۪ٹھ تھوٚوُتھ ژےٚ کھۄر، ژےٚ کِتھ کٲٹھۍ کٔرٕتھ یہِ ہمت؟" کیازِ آقا تہٕ غلام ہیٚکن نہٕ برابر ٲسِتھ کینٛہہ۔ یہِ اوس أمِس سزا دِوان، چوب دِوان۔ یہِ اوس سیٖکھ تٔژراوان، پتہٕ اوسُس تمہِ کی داغ دِوان۔